السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛاہ میون یارِ جانان چھا ٹھیٖک؟ اصل پٲٹھۍ چھا؟ ٹھیٖک پٲٹھۍ چھا؟ ہے پاگل زٔنۍ، پاگل عورت، نہ شرم تہٕ نہ حیا۔ ژےٚ پزی مےٚ یارِ جانان ونُن۔ اہنی، اگر ہاے مےٚ خاندر کٔرِتھ، ژٕ کتھٕے ونان مےٚ وٕنہِ یارِ جانان؟ ہمساے تے گوٚو پوٚزُے، پتہٕ تہِ کوٚت ہاے؟ تیوٗت محبت نَے چھی نہٕ ژےٚ مےٚ سۭتۍ۔ کران چھکھ نخرٕ، وۄنۍ زن آسہِ ہے مےٚ ییٚتہِ پھٔتہِ۔ پھٔتۍ کیٛاہ ونے مےٚ؟ بیٚیہِ چھِ مےٚ پننُے پھٔتۍ ہیوٚن پھیران، مےٚ ما کانٛہہ شرارت۔ مگر بہٕ چھَس وَنان، ژٕ کوٗتاہ یاوٕ چھُکھ۔ اگر ژےٚ خٲرٕے تہِ چھے، ژےٚ چھے شکلہِ ترٛٹھ۔ بہٕ چھَس وَنان، بہٕ کۭژاہ پاگل چھَس ییٚمۍ چانہِ شکلہِ کٔرمٕژ۔ اچھا ژھٕنُس بلاے، پھٔتۍ کَتہِ چھے؟ اَسہِ اوس گژھُن شہر صوٚوُر تام۔ مےٚ ٲس دیٛاناوٕنۍ نظر، پھٔتۍ وَنیٛام بہٕ تہِ یِمہٕ ہے۔ وۄنۍ سۄ کَتہِ پھٔتۍ؟ ہَتَے پھٔتۍ ہاے گٔمٕژ مالیُن، سۄ آیہِ ٲش ژَٹان۔ بہٕ تھوونَس ییٚتی مُصیٖبتَس۔ اہنی، تٔمِس وَنیٛا مےٚ ما گژھ، مےٚ چھُ پھیران، مگر سۄ چھےٚ مانان۔ اوہو، یوٗت لَو چھُ یا ژےٚ تٔمۍ سُنٛد؟ بہٕ چھَس وَنان، اگر مےٚ آسی ژےٚ یُتھ لَو کوٚرمُت، بہٕ آسہٕ ہا پاگل گٔمٕژ۔ مگر پھٔتی نہٕ کینٛہہ، پھٔتی چھَنہٕ کینٛہہ۔ ژھٕنُس بَلاے، بہٕ نیرَے۔ ہَتہٕ پھٔتہِ، باقٕے ٲسوٕ ٹھیٖک، گَرِ ٲسوٕ ٹھیٖک، سۄ بیوٗٹی کرٛیٚہنہٕ وَتٕچ چھےٚ ٹھیٖک، سۄ کیٛاہ کَران آز کَل؟ ہتہٕ کیٛاہ وَنَے بوبہٕ، بوبہٕ تٔمۍ بیوٗٹی واجہِ چھَس بہٕ ژھٕنمٕژ کوٗنٛجَن۔ نہ چھِم دِوان بَتہٕ سیوٚد کھٮ۪نہٕ، نہ چھِم دِوان چاے چٮ۪نہٕ۔ ہتہٕ پھٔتہِ مےٚ وَن کھوٗلِتھ کیٛاہ دٔلیٖل چھِ؟ بہٕ ہاوَے ژےٚ، اوٚنٛگجہِ پٮ۪ٹھ نژناوَکھ اوٚنٛگجہِ پٮ۪ٹھ، گرٛٹہٕ بناوَکھ، بَس ٹھُکَکھ دٔریابَس، کَرَکھ ژِنہِ مٔنٛگٕر۔ ژےٚ چھی نا میون بُتھ وٕچھمُت وٕنہِ کینٛہہ؟ بہٕ ہاوَے، وَن ژٕ مےٚ کھوٗلِتھ کیٛاہ دٔلیٖل چھےٚ؟ ہتہٕ موجہِ، موجی بتہٕ چھُم آسان کھیوٚن، أچھو کِنۍ چھُم کڑان۔ چایہِ وِزِ أچھو کِنۍ۔ بس، پھسیٛاو سُہ بٕڈٕ کانٛٹُر مےٚ نِش، بٕڈٕ کانٛٹُر پھسیٛاو مےٚ نِش۔ بہٕ ہاوَے ژےٚ، بہٕ ہاوَے ژےٚ تٔمِس کیٛاہ کَرٕ بہٕ۔ تٔمِس گژھِ نہٕ روزُن تِمَن بٕڈٕ أچھَن منٛز گاشی۔ بہٕ ہاوَے، بہٕ ہاوَے میٛٲنۍ پاورات، میٛٲنۍ پاورات کیٛاہ چھِ۔ بس، تِمو کوٚر میٛانہِ کورِ سۭتۍ غلط، بہٕ دِمَکھ نہٕ غلط کرنہٕ کینٛہہ۔ ژےٚ سۭتۍ گوٚو لفظ، آیِن گژھن تِم ژےٚ کھۄژٕنۍ، چانٮ۪ن أچھَن کھۄژٕنۍ، چٲنِس بٕتھِس کھۄژٕنۍ، چانٮ۪ن زیچھِ نَستہِ کھۄژٕنۍ۔ زیادٕ چھَسَے بہٕ أنۍمٕژ ییٚمہِ کرٛیٚہن واجہِ تنٛگ۔ بہٕ چھَس وَنان، سۄ چھا اِنسان کِنہٕ سۄ چھا مردٕ؟ بہٕ چھَس وَنان، وۄنۍ کیٛاہ کَرٕ بہٕ تٔمِس؟ دوٚپُے، کھےٚ ژٕ بَتہٕ سیوٚد، کھےٚ ژٕ بَتہٕ سیوٚد، بہٕ ہاوَے۔ مےٚ تَگہِ وۄنۍ آیِن پانَے چٲنۍ کٲم أنٛزراوٕنۍ۔ بہٕ ہاوَے تٔمِس واجہِ تارٕ بہٕ فِکرِ، بیٚیہِ تٔمِس بٕڈٕ کانٛٹرِس۔ کھاؤ، کھاؤ کھانا، کھاؤ جی بھر کے، جی بھر کے پیو۔ ہو، میٲنۍ بیوٹی بیہنا چھا ٹھیٖک؟ أمۍ چھُ آز حجابا وِجابا لوگمُت۔ ظاہرِ چھُنس کوٚرمُت پروردگارن ہدایت۔ بیوٹی جانن چھُ لوگمُت حجابا وِجابا۔ اللہ۔ ادٕ سا، یہِ گژھِ تھٲنۍ کرٕنۍ خاندارنہِ، مےٚ نِش نہٕ کینٛہہ۔ ژےٚ چھی شک ظاہرِ یہِ بیوٹی جان چھےٚ پاگل گٔمٕژ۔ یہِ أمِس یی نہٕ سمجھی۔ نیر، یہِ چھے خاندارِنۍ گٔمٕژ اوٗرۍ، توے آو ہم وٕنکٮ۪ن یور میٲنِس کمرس منٛز۔ مےٚ چھےٚ نا پَے، ژےٚ چھے پانس خاندارِنۍ اوٗرۍ، چھی نہٕ تٔمِس ورٲے لگٲنی۔ یہِ تھٲنۍ گژھِ کرٕنۍ پننہِ خاندارنہِ، مےٚ نہٕ کینٛہہ۔ دوٚپمَے ہے بیوٹی بیہنا، مےٚ چھُ تیُتُے لَو چون، یوٗت مےٚ پننہِ پھٲتہِ ہُنٛد چھُ۔ اہنی، تُہۍ چھِو وۄنۍ زَنہِ اکھ أکِس سۭتۍ کران اِچھل پِچھل، وۄنۍ چھُ پٮ۪وان نِباوُن۔ نتہٕ چھِو تُہۍ اصل، تُہۍ چھِو اکوے وار، تُہۍ چھِو اکھ أکِس سۭتۍ کران اِچھل پِچھل۔ ہش نۄش زام، ہش نۄش زام۔ یہِ نَے چھُنہٕ شوٗبان أزکہِ زمانہٕ۔ مےٚ کیٛاہ دُشمنی چھے تۄہہِ سۭتۍ؟ یوٗت لَو ژےٚ سۭتۍ فرض کران چھُم، تیوٗت چھُم نہٕ پننہِ خاندارنہِ سۭتۍ تہِ کرُن۔ ادٕ تُہۍ چھِو زَنہِ سونٛچان زیوٗٹھ۔ ادٕ ییٚلہِ فاتہِ بٲبی چھے میون ادلہِ بدل ونان، تمہِ ساتہٕ کیٛازِ چھُم وۄتھان لاینہِ؟ تیٚلہِ کیٛازِ کوٚروُم کالیج بنٛد؟ وَلَے زُوَے وَندَے، وَلَے کھیٚے ژٕ بَتہٕ۔ ژےٚ سوزَتھ بہٕ تَمے آیہِ کالیج، ییٚمہِ آیہِ ژٕ گژھان ٲسٕکھ۔ ژےٚ سۭتۍ گوٚو یہِ وعدٕ، وَلَے کھیٚے بَتہٕ، وَلَے۔ ہتو بانگ بنگالو، بانگ بنگالو، اگر ژےٚ بَتہٕ کھیوٚوُتھ، یِم پلیٹ تھٲیزِ سایڈَس کُن۔ ییٚتہِ کیو نوکر چھُ وو کانٛہہ، ییٚتہِ کیو نوکر چھُ وو کانٛہہ تہٕ یہِ چھٔلِتھ تھایو، بیٚیہِ تھایو آب ترٛٲیِتھ۔ تۄہہِ چھُو گوٚمُت مٔہنِوٮ۪ن زیادٕ۔ ہتے میانہِ کیٹرینا کیفے، کیٹرینا کیفے بچہِ ہاے ٲسٕم لٔجمٕژ۔ وۄنۍ ہاے روٗدُم نہٕ یادٕے، نتہٕ ہاے تھاوہاے بہٕ چھٔلِتھ تہِ یِم پلیٹہٕ۔ بیٚیہِ چھے کینٛہہ؟ ماے بار پوٚرژٕ، بہٕ ہاے کرٕ سارے کامہِ پانے چانہِ موٗجوٗب۔ بہٕ ہاے تھاوٕ بتہٕ تہِ رٔنِتھ شامن، چاے تہِ کٔرِتھ۔ ژٕ چھکھے مے ونان، وۄنۍ روٗدُم نہٕ یادٕے وٕنکٮ۪ن۔ وۄنۍ دِ معٲفی، معٲفی ہاے گٔے۔ دوٚپمَے، ما لاگ صلاح، ما لاگ صلاح، ژےٚ چھی درٛامُت اَمے منٛز بانگ بنگالہٕ۔ کران چھِ ہس نخرٕ۔ ژٕ نے چایہِ پیالہٕ چھُکھ نہٕ ہٮ۪کان چٮ۪تھ، تَتھ چھِ پٮ۪وان زارٕ پار کرُن۔ وۄنۍ کَتہِ چھِ چھلہٕ ہم بانہٕ یا بتہٕ رنہٕ ہم؟ زن چھُکھ سورُے کران ژٕے۔ ادٕ ہاے دی وۄنۍ معٲفی، ترٛایہِ وۄنۍ زنٛگہِ تٔلۍ یَلہٕ۔ ادے ہۄکو تُہۍ گٔیہِ پھٔتہِ، پھٔتہِ کھیوٚو ہے بتہٕ۔ تٔمۍ بِچارِ تُلِم سِتمٕے سِتم۔ بہٕ چھَس وَنان، وۄنۍ کیٛاہ بَنہِ تٔمِس بِچارِ؟ نیر، اگر نیٚبرٕ کَنہِ سَمکھییَس، دٔپۍزٮ۪س، "وَلہٕ کھےٚ بَتہٕ"، دٔپۍزٮ۪س، "وَلہٕ کھےٚ بَتہٕ"، ووٚن مےٚ یہِ زُو۔